تو غنیہ، تو عیٖز نٮ۪ماز پٔرِتھ تہِ آیہِ۔ اہنہٕ، لُکن ہے آسہِ شرٛپیومُت قۄربان ماز یٔڈ تِمو ہے آس سپدومُت بٲگرٲیِتھ تہِ۔ اہنہٕ، کر تیٚلہِ أمِس کسٲیِس فون، نِمہو نہٕ تیٚلہِ ذبح کٔرِتھ۔ کر ژٕ أمِس فون۔ اہنہٕ، یِمن آسہِ شرٛپیومُت، یِمو آسہِ ہمساین ومساین بٲگرومُت۔ اَسہِ روزِ یِتھَے کٔنۍ، مےٚ چھِ پَے اَسہِ چھِ 4 بجہِ پٮ۪ٹھ آسان پَتہٕ مسلہٕ۔ غنیہ، ژٕ کر جلدی یو، أسۍ تہِ تھاوو بٲگرٲیِتھ یِمن ہمساین ومساینو۔ تو مےٚ کٔرٕے یِمن بیٚنہِ ہِنٛدٮ۪ن شُرٮ۪ن تہِ فون، مےٚ دوٚپُکھ وۄنۍ ییٖزیو سادنہِ۔ کر ژٕ جلدی، أسۍ ژھٕنو قۄربان أمِس ذبح کٔرِتھ، پَتہٕ چھُ سہل۔ اَتَے راہ تہِ اَہنہِ، کیٛاہ ہے رووُے ژےٚ؟ نَے ما کَتھ چھُ کَرُن کسٲیِس فون؟ تۄہہِ بہٕ ہَے نِمَن یہِ دۄگیو سۭتۍ ذبح کٔرِتھ، کیٛاہ ہے رووُے ژےٚ؟ غنیَس منٛز ہے چھُ وُنہِ تیوٗت پاوَر، دۄگیو سۭتۍ ہے پاوَن یہِ، وۄنۍ چھے ضروٗری کسٲیِس رۄپیَس 500 دِہِنۍ۔ یِم نہ چھِ ماننٕے آز 500 بۄن۔ اَہنہِ، اَتھ تہِ ہے بَنووُکھ بِزنِس کھَش کَرنَس تہِ۔ وَلَے بہٕ ہے ژھٕنن دۄگیو سۭتۍ مٲرِتھ، نہ کیٛاہ رووُے ژےٚ راہ تہِ؟ تو غنیہ، کیٛاہ گوٚوُے ژےٚ، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ وٕچھ کٕم کَتھ چھُکھ ژٕ کَران آز یِژھِ خوشی پٮ۪ٹھ۔ اہم وۄتھ کر أمِس کسٲیِس فون۔ ژٕ چھُکھ نہٕ یورُک ماننٕے، کر ژٕ أمِس کسٲیِس فون، أسۍ ہا گژھو پَتہٕ پَتھ۔ اہنہٕ مےٚ تہِ دوٚپ ژٕ کیٛازِ چھُکھ تِمن دۄہن مے پُشرومُت؟ اہم چون دٮ۪ماغ چھُ لگیومُت حُسن حٲبزِنٮ۪ن پسنٛد۔ مےٚ ما ٲس پتہ یہِ لگہِ میٲنِس مٲلِس تہِ پسنٛد۔ اَمے کوٚرُکھ مےٚ پتہٕ ژےٚ سۭتۍ خانٛدر۔ ژٕ وٕچھ ژٕ کٕم کَتھ چھُکھ کَران، دَپان چھُکھ بہٕ کَرَن قۄربان دۄگیو سۭتۍ ذبح۔ تَلہ وَن، یہِ چھا کَتھ کانٛہہ؟ ہتے راہ تہِ، بوزِ کتھ۔ مےٚ حض چھِ لگے کٔرمٕژ، 60 ؤرین چھُس بہٕ اوسمُت جِم گژھان۔ یہِ چھَکھ نَے ژٕ وٕچھان باڈی کیٛاہ چھِ ییٚمِس غنیَس کھٔژمٕژ۔ اہنہِ ییٚلہِ نہٕ یہِ باڈی وٕنکٮ۪ن یی بکار، ہتے پتہٕ کرٕ یی بکار۔ اہ ڈوٚلیا ژےٚ دٮ۪ماغ۔ بٔلۍ ژھٕنو رۄپیَس 500 ضایع کٔرِتھ، أمِس دِمو أمِس کسٲیِس۔ تیُتھ ژھٕنن بہٕ پانے مٲرِتھ۔ اہنہِ مۄکلیو ٹینشن۔ ہتے ژٕ پرِہم نیت، بہٕ ژھٕنن ذبح کٔرِتھ تہٕ مۄکلیو ٹینشن۔ وۄنۍ ژےٚ پریشٲنی چھے تہٕ کمِچ پریشٲنی چھے؟ تو غنیہ، تو بہٕ نہ چھسے ونان کھشہٕ موٗجوٗب، نہ چھسے بہٕ ونان غنیہ۔ تو أمِس چھَنہ پتہٕ یہِ بستہٕ وستہٕ والٕنۍ، نہ پتہٕ چھُنہ سنبھالُن ونبھالُن اصل پٲٹھۍ۔ اہم پتہٕ کُس سنبھالی؟ تو مےٚ دوٚپ سُہ دِیَس مِنٹ 5-6۔ تو یِمن نہ چھُ لگان کساین کِہیٖنۍ۔ اہنہٕ یِمن ہے 60 ؤرین ہٕنٛز ٹریننگ چھِ آسان اتھ منٛز۔ یِمن کوٗتاہ ہو ٹایم لگہِ، یِمن ہو لگہِ کمٕے ٹایم ہو۔ امے موٗجوٗب چھسے بہٕ دپان سُہ دِیہِ ہا سنبھٲلِتھ ونبھٲلِتھ أتنٕے، پتہٕ اوس اسہِ بٲگراونٕے یوت۔ تو ژےٚ چھے نہٕ میٲنۍ کتھ سیٚدنٕے یتھ دٮ۪ماغس منٛز۔ امے ٲس ژےٚ ونان، تو پتہٕ پیٚیہِ تن رۄپیس 500 دِنۍ غنی۔ اہن وۄنۍ کیٛاہ، آزے خوشی ہٕنٛز کتھ چھِ، تُلہٕ وۄنۍ کیٛاہ ہو۔ وٕچھ لاگٮ۪تھ ژےٚ کیٛاہ ییٚتٮ۪ن باورٕ کتھ کرنہِ۔ ہتے راہ تہِ، یہِ ہاے چھکھ أنٛدٕرۍ کِنۍ دزان، خوٗن چھُے أنٛدٕرۍ کِنۍ دزان، ییٚمِس کیٛازِ چھِ یِم پونٛسہٕ چندس۔ یوٗت کال نہٕ أمِس یِم کسایہِ ژٕ کھیانایکھ ہتے، تیوٗت کال کتے مانکھ ژٕ؟ نَے بھاے، 35 ؤرین اوسُس بہٕ کساے کٲمٕے کران۔ پتہٕ کیٛاہ گوٚو تمیُک مطلب؟ پتہٕ ژھُن مےٚ أکِس تَتٮ۪ن آو مٔہنیوٗ تھپھ کرنہِ، پتہٕ کوٚر مےٚ سُے ذبح تتٮ۪ن۔ اہنہِ سُہ گوٚو مےٚ تتٮ۪ن عقلہِ پیوٚو تاوان تمہِ وِزِ، تمے گٔے سۄ پرابلم۔ ادٕ ژھُنِس پتہٕ بہٕ تہٕ یِم کساے کامہِ منٛز نٮ۪بر کٔڑِتھ۔ اہنہِ بہٕ اوسُس سۄ کساے کٲم کران، زن ٲسۍ سیٖدھے امرش پوٗری کلگنڈر تُلان تھوٚد۔ سُنیل دیول یِتھ پٲٹھۍ ماٹر پمپ چھُنہ تتھ فلمہِ منٛز کڑان، تِتھے پٲٹھۍ اوسُس بہٕ تہِ دِوان دب دٲرِتھ تہٕ کلہٕ ہاے اوس یِوان یُکنتھ نیٖرِتھ۔ اہنہِ ژھُنہس بہٕ وۄنۍ امہِ منٛز کٔڑِتھ۔ وَلے تیٚلے کرے بہٕ کسایسٕے فون، وٕچھو وۄنۍ یہِ کیٛاہ ونہِ۔ تو غنیہ، اہنہٕ وۄنۍ کتھو کرِہس فون؟ تو یِتھ پٲٹھۍ کُسُے یی فونس پٮ۪ٹھ، نو یِمن چھِنہ آسان آز پنٕنۍ قۄربانو۔ تو ژٕ کر کٲم، ژٕ گژھ تٔمِس گرے، ژٕ اَنُن سُہ گرے پٮ۪ٹھ۔ آے ٲدۍ آے، آسہِ یتھ عقلہِ تاوان آمُت۔ تو ٲدۍ اوسُکھ عیٖز نٮ۪مازِ، تپٲری آسہِ ہاکھ نہٕ أمِس بشیٖرُن گوٚمُت، یہِ کرِ ہا بشیٖر کسٲے تٔمِس سُہ کھش، کرِ ہا سُہ کھش۔ تو سُہ چھُ یِوان کھش کرنس منٛز مٲہِر۔ تو ییٚلہِ نہٕ گوٚو یہِ ٲدۍ تپٲری نٮ۪مازِ وِزی، ژےٚ دوٚپُتھ وَلہٕ وۄنۍ کرو پٕہٕرۍ کھنٛڈۍ۔ تو یتھ حض چھُ سُلہِ سُلے مزٕ غنیہ۔ اہنہٕ بشیٖرا، کۄل اگر ژےٚ کۄل گامس نیوٗتھ یِمن قۄربان چاروایَن کھش کٔرِتھ۔ اہنہٕ وۄنۍ کیٛاہ ہو گژھی ژےٚ اگر أمِس میانہِ وۄژھٕ تہِ ژٕ ژھٕنیاوُتھ کھش کٔرِتھ؟ اہنہٕ وۄنۍ کیٛاہ گژھی ژےٚ؟ رۄپیَس 200 نیٖزِ ہا علاوَے۔ اہنہٕ ییٖتۍ چھےٚ ژےٚ سٲنۍ دُشمن دٲری، ییٖتۍ چھےٚ ژےٚ اَتھ سۭتۍ دُشمن دٲری، ژےٚ دِژٕتھ نہٕ اُکنتھ نظر تہِ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ تو وَلو وۄنۍ وَلو جلدی۔ اہنہٕ 2 تہِ ہاو لَچھ بَجنہِ، پَتہٕ کَرو أسۍ قۄربان۔ اورٕ مۄکلو ساروٕے کٔرِتھ۔ اہنہٕ کر تیٚلہِ جلدی، کر جلدی پہمتھ، وَلو۔ تو غنیہ، تو ژےٚ کیٛاہ وَنَے بہٕ؟ تو یِمو ٲسۍ ژھٮ۪پہٕ ژھٲڑ کران مےٚ۔ تو بہٕ بیوٗٹھیاوُس پنٕنۍ کِنۍ کھٔٹِتھ تہِ۔ تو مگر یِمو اوٚنُس بہٕ کۄکر مٔڈۍ منٛز کٔڑِتھ۔ دوٚپُکھ، نہ، کھش دِ ضروٗری کٔرِتھ، ژٕ چھُکھ زبردست کھش کران۔ تو غنیہ، مےٚ نا مانیو ٹوٹلی کٲنٛسے کھش کرُن۔ مگر وۄنۍ کیٛاہ ہو کرٕ ہا، وۄنۍ چھُ پٮ۪وان پننہِ نفژٕ خٲطرٕ گژھُن۔ آ، توتہِ زیٖنِم رۄپیہِ ساس اکھ زٕ، 2-3 ساس زیٖنِم۔ اَمے موٗجوٗب گوٚوُس بہٕ تِمن۔ تو نتہٕ کتہِ گژھٕ ہا بہٕ؟ تو ییٚلہِ نہٕ ژٕ بیٚیہِ آوکھٕے، اگرے ژٕ آمُت آسہِ ہکھ، بہٕ آسہٕ ہا تُہُنٛدُے آمُت، چمہٕ ہا چایہِ کپھا کپھا تٔتنٕے۔ تۄہہِ تہِ ہا بنووُ اتھ قۄربان مارنس بِزنِس۔ اہن، مےٚ حظ چھُ پتہٕے، تُہۍ حظ چھُو امے لالچہِ گژھان کھش کرنہِ۔ اہن، اگر یہِ سوٗنٛچِتھ ٲسِو گژھان، دپان ٲسِو، یہِ چھُ خۄداے سٕنٛدِ خٲطرٕ ثوابٕے میلہِ ہا۔ تو ولہٕ وۄنۍ مےٚ کیٛاہ چھُ اور سوزُن؟ ولو جلدی پہمتھ، تِم گرِکیو گٔے بےتابو۔ کیٛاہ وَنَے ژےٚ بہٕ؟ اہن، تِمو چھُ زن گۄڈٕنِکہِ لٹہِ وُچھمُت قۄربان کران۔ نہ، تِم نہ چھِ کُنہِ جایہِ بیٚہوان تہِ۔ تو غنیہ، تو مےٚ اوس گۄڈٕ پٮ۪ٹھَے ژےٚ پٮ۪ٹھ نظر۔ ژےٚ چھیا پَے، اَمے موٗجوٗب اوسُس بہٕ دَپان ژٕ یِکھ وۄنۍ پانَے گَرٕ۔ اہن، مےٚ چھَنہ پَتہ یہِ خرٕچ کٔمِس نِش نیرِ۔ تو غنیہ، آز ہو کَڑَے ژےٚ بہٕ رۄپیہِ 1000 جورا۔ مےٚ ناو چھِ یِمَن شُرٮ۪ن تہِ یِم پَلو وَلو کِہیٖنۍ۔ آز اَنہٕ بہٕ چاننٕے پونٛسَن یِم پَلو وَلو، پرٛٮ۪تھ کینٛہہ اَنہٕ بہٕ چاننٕے پونٛسَن۔ ہَتو پَکہٕ جلدی، پَکہٕ جلدی، پَتہٕ کَرِکھو 2 بَجہِ قۄربان۔ تو پَکہٕ وٕنکٮ۪نو سَپدی کٲم، پَکھ تیز پَہمَتھ۔ ہتو گوٚبرا، بوز لٔج ژےٚ بہٕ بلاے۔ یِم گرٕ وٲلۍ چھی نا، یِم کیبِن چھی کران کٲم۔ یِم چھِ یتھ قۄربان، یُتھُے باسہِ نا یِمن قۄربانو لوٚگ یِنہِ، یِمو چھِ أکِس گرس بناوان زٕ زٕ ترٛےٚ ترٛےٚ گرٕ۔ میٲنۍ کتھ تھٲیزِ گوٚبرا یاد۔ وٕچھ، ییٚمِس گرس نِش گژھکھ، سیوٚد وٕچھزِ یہِ کیٛاہ گرٕ چھُ، یِم ما چھِ الگ ولگ۔ یِم چھی کران کٲم، یِم چھِ أکِس بیٚہوان کُٹھٮ۪ن منٛز اکھ اکھ زٕ زٕ نفر۔ کیٛاہ؟ پتہٕ چھِ یِم دپان، أسۍ چھِ ییٚتہِ ییٖتیٛاہ نفر تہٕ ہُتیٛاہ نفر، أسۍ چھِ زٕ تہٕ ترٛےٚ گرٕ۔ یہِ ناو مانٮ۪کھ، ژٕ ہاو دیٖزِ أکسٕے گرس ناٹہِ پھوٚل۔ یُتھ ناو یہِ کرٮ۪کھ، یہِ ناو پوشی پتہٕ کٲنٛسہِ۔ یہِ پٔتمہِ لٹہِ گوٚو نا، یہِ ناو گوٚژھ یہِ وٕنکٮ۪ن گژھُن ٹوٹل کِہیٖنۍ۔ یہِ ہاو تھٲیزِ خیال۔ تۄہہِ مِمہِ، ادٕ کیٛاہ ہے، تۄہہِ پٔتمہِ لٹہِ کٔرٕکھ مےٚ کٲم۔ تۄہہِ بہٕ گوس أکِس گرٕ وٲلۍ سُنٛد، تۄہہِ مےٚ آے دیُت تِمن ناٹہِ پھوٚل اکھ، تۄہہِ تِموٕے روٚٹُس بہٕ، دوٚپُکھ، ییٚتہِ چھی ژور گرٕ، ژور۔ تۄہہِ جایہِ پور اوس اکوے، ژور ٲسِس کمرٕ۔ تۄہہِ بہٕ چھُس دپان، تِم کِتھ کٔنۍ ٲسۍ تتھ منٛز ژور گرٕ؟ تۄہہِ بہٕ گوس فرٛسٹریٹے، گوس بہٕ فرٛسٹریٹ۔ تۄہہِ أکِس کمرس منٛزے ٲسِکھ تھٲمٕتۍ شُرۍ جورا۔ دوٚپُکھ، یِمن تہِ دِ الگ ناٹہِ پھوٚل۔ دوٚپُکھ، یِم تہِ چھِ بیوٚن۔ تۄہہِ بہٕ گوس ہکا بکا ہے گوس بہٕ تتٮ۪ن۔ امے موٗجوٗب ٲسے بہٕ وۄنۍ نظر تھاوان۔ آ، لٔسِو بلاے گوٚبرا۔ وٕچھ، یہِ ہا ٲسۍ تھاوان ذہنس منٛز۔ نہ، یِم کیٛاہ، یِم چھِ، یِمن نہٕ یہِ قۄربان چھُنہ آسان، تِمو چھِ کران کٲم۔ ہڑو، ژےٚ چھیا پتہ گوٚبرا؟ نہ، ژےٚ کیٛاہ چھُتھ وٕچھمُت؟ مےٚ حظ چھُ وٕچھمُت سورُے کینٛہہ۔ یِمو چھُ أکِس گرس بناوان زٕ زٕ ژور ژور گرٕ امہِ دۄہ۔ اہن، پتہٕ آسان یِم یکجُہٕے، مگر یتھ ٹایمس چھِ یِم بناوان زٕ زٕ ژور ژور گرٕ أکِس گرس۔ اہن، رٹان پتہٕ ناٹہِ پھلۍ علاوٕے پہمتھ۔ نہ، ییٚتٮ۪ن چھُ ہمساے گرٕ اکھ، یِمو کوٚر نہٕ نہ قۄربان نہ کینٛہہ، مگر یِم چھِ بٲژ ہۄپٲرۍ غلبہٕ۔ اہن، اسہِ اوس پرُس مۄکلیومُت، نہ وُہِم دۄہ اوس گوٚمُت عیٖد۔ اہن، یِمو دوٚپ، دوٚپُکھ، ناٹہِ پھوٚلہ ما کھیٚیِو، شوقہ ما گژھِوٕ۔ مےٚ دوٚپ، خبر یِم چھِ وَنان زہرِ اَپزُے، مےٚ دوٚپُکھ، دِیِو۔ تو ناٹہٕ دٮ۪گُل اوس یِمن۔ ژےٚ چھا پَے یِمو کیٛاہ ٲسٕے کٔرمٕژ کٲم؟ یِمو تہِ ٲسٕے کٔرمٕژ یِہوٚے سِکیٖم۔ سِکیٖم ٲسٕے یِمو کٔرمٕژ یِہوٚے، یِم أکِس گرس بنٲومٕتۍ زٕ زٕ ژور ژور گرٕ۔ أمۍ ووٚن یہِ پَتہٕ مےٚ کَنَس تَلہٕ یہِ سِکرِٹ، یہِ سِکیٖم، دوٚپُن، ژٕ تہِ کٔرۍ زِ یی، مگر وۄنۍ تھٲیزِ یہِ خاص خیالٕے، یہِ ژٕ اورٕ، أسۍ تہِ کَرو پَتہٕ یِہوٚے سِکیٖم۔ تۄہہِ اوہاے موجہِ، یہِ چٲنۍ سِکیٖمے چھِ زبردست سِکیٖم۔ اوہاے أسۍ ہے کرو یِہوٚے سِکیٖمے کرو أسۍ۔ مگر ژےٚ چھیا پتہ، یہِ مول تہٕ کسٲیے آسہِ آمُت، پکہِ أسۍ ہے نیرو نٮ۪بر، أسۍ ہے تھاوو رز وز کٔڑِتھ۔ اہنہِ ٲخٕر چھُ بوٚڑ چاروٲے چھُ، سُہ ناے مانی شتہٕ بتہٕ کانٛہہ۔ سُہ آے نی اَسہِ پانسٕے سۭتۍ کھکھرِ سارنٕے دۄن۔ اَمے تھاوہوس رز کٔرِتھ، سُہ آے تھاوہون گٔنٛڈِتھ اصل پٲٹھۍ چِڑٕ۔ پتہٕ ناے گوٚژھ سُہ سۄسراے تہِ ہٮ۪کُن اورٕ یورٕ کٔرِتھ۔ پکہِ أسۍ ٲسۍ تِمے آسن آمٕتۍ، أسۍ ہے ژھٕنہون سُہ ذبح کٔرِتھ۔